ووٚنُن امام حسین مٲدانِ کارزارس منٛز چھُ واتان، میانیو جوانو، میانیو بزرگو، اتے چھُ والا مقابل چلان۔ دپان یُس یہِ اورٕ دشمنن ہٕنٛدِ طرفہٕ چھُ یِوان، امام حسین چھُ تٔمِس تنہٕ نِش جدا نِوان سر کٔرِتھ، أمِس چھُ نِوان کترٲیِتھ۔ مگر وۄنۍ یِمو منٛز بدبخت تِم لُکھ ٲسۍ، یِمو دوٚپ امام حسینس فرداً فرداً، أمِس سۭتۍ واللہ لڑُن، أمِس سۭتۍ جنگ کرُن، امام حسینس سۭتۍ ہٮ۪کو نہٕ تیٚلہِ أسۍ زیٖنِتھ۔ دوٚپُس، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، أمِس کٔرِو أنٛدۍ أنٛدۍ گیراو۔ أمِس کٔرِو أنٛدۍ أنٛدۍ گیراو۔ اگر امام حسین چھُ پسپا کرُن، کمزور کرُن، اگر تُہۍ یژھان چھِو امام حسین گژھِ بدرجۂ شہادتس واتُن، تیٚلہِ کٔرِوس أنٛدۍ أنٛدۍ گیراو۔ دوٚپُن، یِمو ظٲلمو کیٛاہ کوٚر؟ یِمو بدبختو کیٛاہ کوٚر؟ أمۍ یزید سٕنٛدۍ لشکرن کیٛاہ کوٚر؟ دپان، واللہ فرماوان، دپان، یِمو کوٚر أنٛدۍ أنٛدۍ گیراو امام حسینس۔ دپان، دٔچھِنۍ طرفہٕ تہِ آیہِ تیٖر، کھوورِ طرفہٕ تہِ آیہِ تیٖر، پٔتۍ کِنۍ تہِ آیہِ تیٖر، دٔچھنہِ طرفہٕ برونٛٹھ کِنۍ تہِ آیہِ تیٖر۔ تیٖرن ہُنٛد انبار ییٚلہِ امام حسینس لوٚگ، دپان، امام حسین چھُ گُرِ پٮ۪ٹھ یِوان پتھر لاینہٕ، شمر چھُ یِوان أتی چھُ سیٖنہٕ مُبارکس گژھان۔ ہتے فرماوُن، او شمر، ہتا مےٚ ترٛاو تہٕ وٕنکیٚنس یَلہٕ، ہتا وٕنکیٚنس چھُ خۄدایس یاد کرنُک وقت۔ میانہِ خٲطرٕ چھُ میٲنۍ بابہٕ جانن، میٲنۍ نانہٕ جانن چھُ میانہِ خٲطرٕ سجدٕ زیوٗٹھ کوٚرمُت۔ بہٕ ترٛاوہو سجدٕ، میانہِ خٲطرٕ چھُ مےٚ سجدٕ زیوٗٹھ کوٚرمُت۔ مےٚ چھُس نہ تَمے ساتہٕ ووٚنمُت، بابا، ژےٚ ترٛووُتھ سجدٕ، مگر سجدٕ پٮ۪ٹھ تُلُتھ پنُن سرِ مُبارک تھوٚد۔ کربلہٕ کِس مٲدانس منٛز دِمے جواب۔ امام حسین ییٚلہِ سر ترٛایی نا، قیام کِس صُبحس تام تُلہِ نہٕ امام حسین أمِس زٔمیٖن پٮ۪ٹھ پنُن سرِ مُبارک تھوٚد کینٛہہ۔ او شمر، مےٚ دِ سرِ مُبارک ترٛاونہٕ۔ ییٚلہِ سرِ مُبارک امام حسینن ترٛوو، اتے چھُ تنہٕ نِش جدا نِوان کٔرِتھ امام حسین سر۔ یِمے یزید چھِس کران، یزید سُنٛد لشکر کران، اتے چھِ شہید کران امام حسین۔ میانیو جوانو، میانیو بزرگو، کتھ چھم یہِ ونٕنۍ۔ وۄنۍ امام حسین بدرجۂ شہادتس آو واتناونہٕ۔ انا للہ و انا الیہ راجعون۔ چونکہ تۄہہِ چھُ معلومٕے، آز چھُ 10 محرم الحرام۔ یِہوٚے چھُ سُہ دۄہ یُس اَسہِ یاد چھُ پاوان، یَتھ منٛز نواسۂ رسول بتول زہرا سیدنا امام حسین پنٕنۍ اولاد، اقارب، رشتہ دار، پنٕنۍ یار دوست، 72 افراد ہٮ۪تھ کربلہٕ کِس مٲدانس منٛز یِتھ پنُن زُو جان تہٕ پنُن عیال چھُ قربان کران در راہِ ذاتِ پاکِ حضرتِ اللہ۔ تو عزیزو، ہر ؤری چھُو تُہۍ یتھ رٮ۪تس اندر امہِ کربلہٕکہِ حوالہٕ سماعت کران تہٕ بوزان تہِ چھِو۔ مگر کربلا کیٛاہ چھُ اَسہِ ہیٚچھناوان؟ امام حسن، امام حسین کیٛاہ چھُ ہیٚچھناوان؟ اہلِ بیتِ کرام کیٛاہ چھُ ہیٚچھناوان؟ امہِ نِش چھُ میون جوان تہٕ میون بُزرگ تہٕ میٲنۍ موج تہٕ میٲنۍ بیٚنہِ کوسو دوٗر۔ اَسہِ کٔر ہمیشہِ یہِ کوٗشِش، بوزنہٕ ہنا کوٚر، اَکہِ کَن بوٗز، بیٚیہِ کَن ترٛوو۔ امام حسین گوٚو کربلہٕ کِس مٲدانس منٛز، اَمہِ پتہٕ کوٚرُن جہاد، اَمہِ پتہٕ لوٚڑُن تِمن سۭتۍ، تِم کٔرِن پسپا، تِم کٔرِن کمزور، اَمہِ پتہٕ گوٚو شہیٖد۔ یہِ چھِ أسۍ برابر، ییٖژاہ اَسہِ عمر چھِ، آز تام ٲسۍ أسۍ یی بوزان۔ مگر امام حسینن پیغام کیٛاہ دیُت؟ کربلاہس اندر فاطمۃ الزہرا سٕنٛدیو اولادو پیغام کیٛاہ دیُت؟ اَمہِ نِش چھُ میون انسان، میون جوان کوسو دوٗر۔ میانیو عزیزو، میانیو بزرگو، تۄہہِ آسہِ خبر، امام حسینس اوس تتھ جماعتس سۭتۍ مقابل، یۄس جماعت پانس ٲسۍ ونان، أسۍ چھِ کلمہٕ پرن وٲلۍ۔ اگر تۄہہِ کتھ سمجھ یی، تہٕ مےٚ باسان انشاءاللہ لٔبِو تُہۍ تار، انشاءاللہ۔ تہٕ لبو تہِ انشاءاللہ تار۔ امام حسینس اوس تتھ جماعتس سۭتۍ مقابل، یِم کلمہٕ پرن وٲلۍ ٲسۍ۔ امام حسینس اوس تتھ جماعتس سۭتۍ مقابل، یِم نماز پرن وٲلۍ ٲسۍ۔ امام حسینس اوس تتھ جماعتس سۭتۍ مقابل، یِم خدا تہٕ بیٚیہِ خدا سٕنٛدِ رسولس مانن وٲلۍ ٲسۍ۔ ہورٕ تہِ ٲسۍ نماز پرن وٲلۍ، یورٕ تہِ ٲسۍ نماز پرن وٲلۍ، ہورٕ تہِ ٲسۍ توحید مانن وٲلۍ، یورٕ تہِ ٲسۍ توحید مانن وٲلۍ، ہورٕ تہِ ٲسۍ روزٕ تھاون وٲلۍ، یورٕ تہِ ٲسۍ روزٕ تھاون وٲلۍ، ہورٕ تہِ ٲسۍ خۄدایس پٮ۪ٹھ ایمان انن وٲلۍ، یورٕ تہِ ٲسۍ خۄدایس پٮ۪ٹھ ایمان۔ مگر امام حسین رضی اللہ تعالیٰ عنہ چھُ ژےٚ گۄڈنیُک پیغام کربلہٕ کِس مٲدانس اندر دِوان۔ دوٚپنَے، وفادار چھُ سُے، کامیاب چھُ سُے، یُس پٔزۍ پٲٹھۍ وفادار بنیو خۄدا تہٕ بیٚیہِ خۄداے سٕنٛدِ، بیٚیہِ بنیو پٔزۍ پٲٹھۍ وفادار اسلامُک، دیٖنُک۔ دوٚپُن، حقس پٮ۪ٹھ تہٕ یِہوٚے چھُ کامیاب تہٕ یِہوٚے چھُ کامران۔ أمِس چھُ ییٚتہِ تہِ، وۄتہِ تہِ، تَتہِ تہِ عزت عطا کرن وول ذاتِ پاکِ حضرت۔ گویا پیغام چھُ ژےٚ کربلُک مٲدان دِوان۔ نماز پرن وول ہیٚکہِ کُنہِ ساتن غلط تہِ ٲسِتھ، روزٕ تھاون وول ہیٚکہِ کُنہِ ساتن غلط تہِ ٲسِتھ، قرآن پرن وول ہیٚکہِ کُنہِ ساتن غلط ٲسِتھ، مگر بُنیاد تہٕ عقیٖدٕ چھُ بناوُن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد، ترازو چھُ بناوُن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد۔ ییٚمِس اندر پٔزۍ پٲٹھۍ عقیٖدٕ راسِک آسن، ییٚمِس اندر پٔزۍ پٲٹھۍ دیٖن اسلامٕچ درد آسہِ، ییٚمِس اندر پٔزۍ پٲٹھۍ نمازن ہٕنٛز درد آسہِ، أمۍ سٕے انسانس چھُ کامیٲبی ہُنٛد پروان کران عطا ذاتِ پاکِ حضرت۔ اور دوٚیِم چھُ ژےٚ پیغام کربلُک مٲدان دِوان، ضروٗری چھُنہٕ کہِ یۄس جماعت کامیاب تہٕ کامران آسہِ، یہِ آسہِ کثیٖر تعدادن اندر۔ یۄس کامیاب تہٕ کامران جماعت آسہِ، یہِ آسہِ کثیٖر تعدادن اندر۔ کُنہِ ساتن چھُ منفرد انسان تہِ تیُتھ آسان، ییٚمِس اللہ تبارک و تعالیٰ ہن یِژھ عنایت چھِ آسان کٔرمٕژ۔ اکہِ طرفہٕ جماعت آسان، بیٚیہِ طرفہٕ تنہِ تنہا انسان آسان، اکہِ طرفہٕ 100 نفر آسان، بیٚیہِ طرفہٕ آسان 10 نفر، اکہِ طرفہٕ آسان 1000 نفر، بیٚیہِ طرفہٕ آسان 300 نفر۔ مگر یہِ چھُنہٕ ضروٗری یہِ کُن 1000 آسہِ، یِہوٚے آسہِ ٹھیٖک جماعت، یہِ کُن 100 نفر آسہِ، یِہوٚے آسہِ صحیح جماعت۔ کُنہِ ساتن چھِ قلیٖل جماعتس تہِ یہِ پروردگار عنایت تہٕ فضل عطا کران۔ یِمے چھِ آسان ہدایت یافتہٕ، یِمے چھِ آسان کامیاب تہٕ کامران در دربارِ ذاتِ پاکِ حضرت۔ تیٚلہِ ٲسۍ 72 افراد کربلہٕ کِس مٲدانس اندر، ہورٕ ٲسۍ 22,000 فوجی امام حسینس مقابلہٕ کرنہٕ خٲطرٕ تیار۔ تیٚلہِ ٲسۍ مٲدانِ بدرس اندر صحابہ مع رسول اللہ صلی اللہ علیہ وسلم 313، مگر أڑۍ ٲسۍ کفار، یِم ٲسۍ برابر ساسن اندر، یِمو مقابلہٕ کوٚر امہِ ساتن مسلمانن سۭتۍ تہٕ فتح کٔر عطا مسلمانن ذاتِ پاکِ حضرت۔ ترٛیٚیِم سبق چھِ کربلا ہیٚچھناوان۔ ترٛیٚیِم سبق چھِ کربلا ہیٚچھناوان۔ دوٚپُن، اے انسان، ژےٚ اندر یِن تِم معاملات، ژےٚ اندر یِن تِم معاملات اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ، ژٕ گژھکھ ہمیشہٕ نٲدِم، ژٕ گژھکھ ہمیشہٕ سرخم تسلیٖم، ژٕ گژھکھ ہمیشہٕ پشیمان، ژٕ گژھکھ ہمیشہٕ یہِ ہر کانٛہہ عمل پننہِ خٲطرٕ قبوٗل، پننہِ خٲطرٕ تسلیٖم کرنہٕ خٲطرٕ تیار آسُن۔ یہِ ژےٚ آسی از طرفِ ذاتِ پاکِ حضرت اللہ، چاہے اتھ منٛز تکلیف آسہِ، چاہے اتھ منٛز غم آسن، چاہے اتھ منٛز مصیبت آسہِ، چاہے اتھ منٛز کانٛہہ تہِ دُشوٲری آسہِ، ژٕ گژھکھ یہِ سرخم تسلیٖم کٔرِتھ اللہ تبارک و تعالیٰ ہس پنُن پان پُشراون والیو اندر آسُن۔ ژٕ گژھکھ نہٕ گِلہٕ شِکوٕ کرن والیو اندر آسُن۔ یہِ چھُ کربلُک مٲدان چھےٚ پیغام دِوان، ییٚتہِ علی اصغر امام حسین سٕنٛدِس دستِ مبارکس منٛز چھُ زُو دِوان، ییٚتہِ علی اکبر امام حسینس برونٛٹھ کَنہِ چھُ پنُن زُو دِوان، مگر امام حسین دیٖنُک دامن تراوان کینٛہہ، اسلامُک دامن تراوان کینٛہہ، خدایس نہٕ بربل ونان کینٛہہ، اسلامس نہٕ بربل ونان کینٛہہ، مگر ییٚمہِ ساتن تہِ صبرُک دامن رٔٹِتھ اللہ تبارک و تعالیٰ چھُ پیغام قرآنس منٛز دِوان۔ اللہ تبارک و تعالیٰ چھُ قرآنس منٛز فرماوان، انما یوفی الصابرون، ہے یِم ہسا پٔزۍ پٲٹھۍ صبر کرنس پٮ۪ٹھ موٗدۍ، پروردگار العالمین فرماوان، یِمن چھُ اجر عطا کرن وول پروردگار، 100 نہٕ، 200 نہٕ، 300 نہٕ، لچھ نہٕ، 2 لچھ نہٕ۔ پروردگار دپان، اتھ آسہِ نہٕ گِنتی میٲنِس دربارس اندر، ییٖتۍ ثواب کرٕ بہٕ تٔمِس عطا یُس صبرس پٮ۪ٹھ ییٚمہِ دُنیا انتقال چھُ کران۔ دپان، أمِس کرِ ییٖتۍ ثواب عطا ذاتِ پاکِ حضرت۔ بیٚیہِ کوٚر کائناتٕکۍ پروردگارن بیان، دوٚپُن، ژےٚ سۭتۍ ٲسِن کانٛہہ یا مہ ٲسِن کانٛہہ صبر کرن والہِ، ان اللہ مع الصابرین، ژےٚ سۭتۍ چھُ پانہٕ ذاتِ پاکِ حضرت۔ میانیو عزیزو، آیت تھاو بہٕ أتی، بہٕ یِمہٕ پننِس موضوعس کُن، کیازِ آز چھُ عظیٖم دۄہ۔ امام حسین تہٕ اہلِ بیت کرامن متعلق چھُم تۄہہِ سۭتۍ گفتگو کرُن۔ اسہِ بوٗز کربلا کیٛاہ گوٚو، اسہِ بوٗز امام حسین آو شہید کرنہٕ، اسہِ بوٗز علی اصغر آو شہید کرنہٕ، اسہِ بوٗز علی اکبر آو شہید کرنہٕ، اسہِ بوٗز اللہ امام حسین سٕنٛدۍ یار تہٕ اقارب رشتہٕ دار آے شہید کرنہٕ۔ مگر امام حسین سٕنٛز ذات کیٛاہ ٲس؟ امام حسین سٕنٛدۍ کردار کیٛاہ ٲسۍ؟ امام حسین سٕنٛدۍ اطوار کیٛاہ ٲسۍ؟ امام حسین سُنٛد معاملہٕ کیٛاہ اوس خۄدایس سۭتۍ؟ اتھ کُن دیُت نہٕ مُسلمانن ذہن تہٕ اُکُن دیُتُن نہٕ توجہ۔ اوے موٗجوٗبن چھُ قرآن دپان، "قل لا اسألکم علیہ اجرا"، تاکہ نبی یِمن دٔپِو، بہٕ نہ آسو کٕہٕنۍ تہِ اجر منٛگان۔ تۄہہِ آسہِ اتھ پٮ۪ٹھ واز بوٗزمُت، مگر بہٕ کرٕ نہٕ آیتس پٮ۪ٹھ وٕنکٮ۪ن تفصیٖلی گفتگو کینٛہہ۔ بہٕ یِمہٕ پننِسٕے موضوعس کُن، کیازِ وقت چھُ روزان واریاہ کم۔ آز چھُ عظیٖم دۄہ، بہٕ بوزناو تۄہہِ امام حسینس متعلق۔ "قل لا اسألکم علیہ اجرا"، محبوبہ یِمن دٔپِو، بہٕ چھُسو نہٕ تۄہہِ، حالانکہ تۄہہِ چھو پَیی خۄداے سٕنٛز شناخت، نبی علیہ السلام، دیٖنٕچ پہچان، مٲلِس ماجہِ ہٕنٛز پہچان، اسلامٕچ ہر کینٛہہ ہیٚچھنو خۄداے سٕنٛدۍ رسول صلی اللہ علیہ، مگر ٹوٹھ نبی دپان، بہٕ چھُسو نہٕ تۄہہِ کِہیٖنۍ منٛگان، الا المودۃ فی القربی۔ اکھ چیٖز چھُسو منٛگان، میانٮ۪ن اہلِ بیتِ کرامن سۭتۍ روٗزِو محبت۔ یِمن منٛز چھِ زٕ روایتٕے، اہل السنہ والجماعتُک عقیدٕ تھٲیِو گۄڈٕ یاد سٲری۔ اہلِ بیتِ کرامن سۭتۍ چھُ مراد پنجتنِ پاک، امام حسن، امام حسین، علی المرتضیٰ، فاطمۃ الزہرا رضوان اللہ تعالیٰ علیہم اجمعین۔ کٔژ گٔے؟ بیٚیہِ گوٚو پانہٕ جناب محمد، یِمنٕے چھِ ونان پنجتنِ پاک۔ تِم پانٛژھ تن یِمن اللہ تبارک و تعالیٰ ہن یِم پاک تہٕ صاف کٔرۍ، منزہ کٔرۍ۔ یِمن ونان پنجتنِ پاک، پانٛژھ تِم تن یِم پاک صاف کٔرۍ پانے ذاتِ پاکِ حضرت۔ بیٛاکھ روایت چھِ، یِمو سۭتۍ چھِ مراد ازواجِ مطہرات۔ اور أتھۍ سۭتۍ چھِ بیٛاکھ روایت چھِ، کینٛہہ صحابہ تہِ چھِ تِم، یِم اہلِ بیتِ کرامن منٛز شٲمِل۔ اگر عقیدہ سُن لو، اہل السنہ والجماعتُک عقیدٕ کیٛاہ چھُ؟ چاہے ازواجِ مطہرات چھا، چاہے امام حسن، امام حسین، یا یِمن ہٕنٛدۍ والدین حضرت علی المرتضیٰ، فاطمۃ الزہرا چھا، چاہے صحابہ چھا، یِم سٲری چھِ اہل السنہ والجماعتس نزدیٖک قابلِ عزت، قابلِ احترام تہٕ قابلِ وقار۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ازواجِ مطہرات، امہات المومنینن اندر کٲنٛسہِ ہٕنٛز گُستٲخی کٔرِتھ۔ أسۍ ونو نہٕ حفصہ چھِ ٹھیٖک، خدیجہ چھِ ٹھیٖک، حضرت عائشہ صدیقہ، نعوذ باللہ، نعوذ باللہ، یہِ چھِ زانیہ۔ أسۍ ونو نہٕ تی، بلکہ اسہِ نِش چھِ ازواجِ مطہرات، عائشہ چھا، حفصہ چھا، خدیجۃ الکبریٰ چھا، ییٖژاہ تہِ گرواجہِ حضوٗرن ہٕنٛز بنے، یِم چھِ سارے عزت، یِم چھِ سارے وقاردار، یِم چھِ سارے اَسہِ کلُک تاج، سانہِ ماجہِ۔ اَسہِ چھُ یِمن پٮ۪ٹھ ایمان، اَسہِ چھُ یِمن پٮ۪ٹھ اعتقاد، اَسہِ چھُ یِمن پٮ۪ٹھ ایمان۔ یِم چھِ مومن تہِ، چھِ تہِ مومن تہِ، آسن تہِ مومن، یِم چھِ تہِ جنتی، ٲسۍ تہِ جنتی، یِمن چھُ وقار عطا کوٚرمُت ذاتِ پاکِ حضرت۔ یِتھے کٲٹھۍ صحابہ چھا، یِم تہِ چھِ سانہِ خٲطرٕ معیار حق، یِم تہِ چھِ پٔزۍ پٲٹھۍ سانہِ خٲطرٕ اللہ تبارک و تعالیٰ ہن بنٲومٕتۍ مشعلِ راہ، یُس حضورو حدیثس اندر فرمو۔ گوٚو یِم چھا، یِم تہِ چھِ سانہِ خٲطرٕ قابلِ عزت تہٕ قابلِ وقار۔ أسۍ ہٮ۪کو نہٕ من الاولین سے لے کر من الآخرین تک، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ہٕنٛز ادنیٰ سے ادنیٰ گُستٲخی کٔرِتھ، چاہے یِمو منٛز امیر المومنین حضرت امیر معاویہ چھا رضی اللہ تعالیٰ عنہ، أسۍ ہٮ۪کو نہٕ تٔمِس تہِ بُرٕ بلہٕ ؤنِتھ۔ چاہے امام حسن، امام حسین یا حضرت علی اور حضرت فاطمہ رضوان اللہ تعالیٰ علیہم اجمعین، یِم چھا، یِم تہِ چھِ ایمان سٲنۍ، سٲنۍ یقین، سون زُو، سون جان، یِم چھِ اَسہِ تہِ، أسۍ چھِ مٲنِتھ یِمن، یِمن پٮ۪ٹھ چھُ اَسہِ اعتقاد، أسۍ ہٮ۪کو نہٕ یِمن ہٕنٛز تہِ کانٛہہ ادنیٰ سے ادنیٰ گُستٲخی کٔرِتھ۔ ہاں، اگر یِمن خلاف تہِ کانٛہہ گُستٲخی کرِ، سۄ تہِ ہٮ۪کو نہٕ أسۍ برداشت کٔرِتھ۔ توجہ تھٲیزیو مےٚ۔ توے فرمو تاجدار علیہ الصلوۃ والسلام، بڑ بڑ صلی اللہ علیہ، فرمووُکھ، یا ایھا الناس، او لوٗکو، مےٚ کُن تھٲیزیو توجہ۔ کیٛاہ فرمو؟ بیٚیہِ ؤنِو بڑِ پہن۔ آز چھُنہ امام حسین سُنٛد دۄہ، تُہنٛدسٕے محبتس منٛز ؤنِو سٲری۔ کیٛاہ فرمو نبیَن صلی اللہ علیہ وسلمو؟ یا ایھا الناس، اے، کیٛازِ قرآن دپان کُنہِ جایہِ، یا ایھا الذین آمنوا۔ چھُنہ قرآن دپان کُنہِ جایہِ، یا ایھا المسلمون۔ چھُنہ کُنہِ جایہِ پروردگار امہِ آیُک خطاب کران۔ مگر ٹوٹھ نبی علیہ الصلوۃ والسلام ییٚتٮ۪ن فرماوان، یا ایھا الناس۔ مشکات شریف حدیث، صحیح حدیث۔ تاجدار علیہ الصلوۃ والسلام فرماوان، او لوکو، انی ترکت فیکم، مےٚ ترٲے تۄہہِ کُنتھ کینٛہہ چیٖز۔ خاص کر ترٛٲے مےٚ تۄہہِ کُن زٕ چیٖز، ما إن أخذتم، اگر تُہۍ یہِ مضبوٗط سان رٔٹِو، به لن تضلوا، ییٖتِس کالس تُہنٛز زندگی چھِ پروردگارن لیٚچھمٕژ، قیام کِس صُبحس تام ہیٚکہِ نہٕ تۄہہِ کٕہٕنۍ تہِ گُمراہ کٔرِتھ۔ کیٛاہ فرماوان ٹوٹھ نبی علیہ السلام؟ مےٚ ترٛٲے تۄہہِ کُن خاص کر زٕ چیٖز، اور اڑٮ۪ن حدیثن منٛز کینٛہہ چیٖز ترٛٲیِم، مگر ییٚتٮ۪ن چھُ حدیثس اندر زٕ چیٖز ترٛٲیِم، اگر تُہۍ یِمن مضبوٗط سان، بڑٕ ؤنِو مضبوٗط سان، لن تضلوا، تُہۍ گٔژھِو نہٕ ہرگز ہرگز تہِ زانٛہہ گُمراہ۔ قیام کِس صُبحس تام ہیٚکِو نہٕ تُہۍ زانٛہہ گُمراہ کٔرِتھ، شیطان ہیٚکہِ نہٕ تۄہہِ ڈٲلِتھ، کانٛہہ انسان ہیٚکہِ نہٕ تۄہہِ ڈٲلِتھ۔ تُہۍ ٲسِو ہدایتس پٮ۪ٹھ، تُہۍ ٲسِو ہدایتس پٮ۪ٹھ گامزن۔ حضور فرماوان، اگر تُہۍ یِمن دۄنوٕنی چیٖزن مضبوٗط سان تھپھ کٔرِو۔ ٹوٹھ نبی علیہ السلام فرماوان، دوٚپُن، گۄڈٕنیتھٕے ترٛووُم کتاب اللہ، گۄڈٕنیتھٕے ترٛووُم قرآن مجید۔ بیٚیہِ کوٗتاہ چھا توجہ؟ گۄڈٕنیتھ ترٛووُم۔ یہِ ما فرمو تاجدار ٲسِو یوت، یہِ فرمو تاجدار علیہ السلامو پننٮ۪ن صحابن، یہِ فرمو تاجدار علیہ السلامو پننٮ۪ن یارن، پننٮ۪ن اولادن۔ فرماوان ٹوٹھ نبی علیہ السلام، او میانیو یارو، میانیو امتیو، میانیو عاشقو، میانیو پروانو، مےٚ ترٛٲے تۄہہِ کُن زٕ چیٖز، اگر تُہۍ مضبوٗط سان یِمن تھپھ کٔرِو، زانٛہہ تہِ نہ گٔژھِو گُمراہ واللہ۔ حضور علیہ السلام فرماوان، گۄڈٕنیُکُے ترٛووُم کتاب اللہ، گۄڈٕنیتھٕے ترٛووُم قرآن مجید۔ اگرے قرآن مجیدس مضبوٗط سان تھپھ کٔرِو نا، مضبوٗط سان تھپھ کٔرِو نا، زانٛہہ تہِ نہ گٔژھِو گُمراہ، زانٛہہ تہِ ڈٔلِو نہٕ وتہِ نِکۍ وتہِ کینٛہہ، زانٛہہ تہِ ڈٔلِو نہٕ وتہِ واللہ، اہدنا الصراط المستقیمس پٮ۪ٹھ روٗزِو گامزن تیٚلہِ، اگرے مکمل تھپھ روٗزِو قرآن مجیدس کران۔ میانہِ جوان، میانہِ بزرگو، از تامتھ ووتُے یہِ بوزان امام حسینن چھُ پنُن سرِ مبارک دیُتمُت۔ از تامتھ ووتُے یہِ بوزان امام حسینن چھُ پنُن لۄکٹہِ جگر علی اصغر دیُتمُت۔ از تامتھ ووتُے یہِ بوزان امام حسینن چھُ پنُن اولاد علی اکبر دیُتمُت۔ از تامتھ ووتُے یہِ بوزان امام حسینن چھُ پنُن عیال دیُتمُت۔ میانہِ جوان، میانہِ بزرگا، شاید نہ چھےٚ یہِ کتھ تہِ ژےٚ نِش وٲژمٕژ۔ یہِ کُن تہِ کٔرۍزِ خیال، امام حسینس کمہِ آیہِ اوس تعلق، امام حسینس کمہِ آیہِ اوس محبت، امام حسینس کمہِ آیہِ اوس دینُک محبت، أمۍ کمہِ آیہِ اوس تعلق تھوٚومُت کٔمِس سۭتۍ؟ ذاتِ پاکِ حضرت اللہ۔ امام حسین رضی اللہ تعالیٰ عنہ فرماوان، ییٚمہِ ساتہٕ مورخین لیکھان، دپان ییٚلہِ امام حسین کربلا کِس میدانس منٛز ووت، بیٚیہِ کیُتھ تھٲیزیو توجہ، یہِ چھُ بُزرگ۔ سٲنی پٲٹھۍ توجہ تھٲیِو مےٚ کُن۔ ییٚلہِ امام حسین کوٚت ووت؟ ہے، بڑِ ؤنِو حظ۔ کربلا کِس میدانس منٛز ییٚلہِ امام حسین چھُ واتان، پنُن لشکر، پنُن واللہ یِم اقارب یار دوست، پنُن عیال چھُ واتان، نہ کہِ لڑٲے کرنہٕ خٲطرٕ، اقتدار خٲطرٕ نہٕ کینٛہہ۔ أمِس چھِ کوفٕکۍ لُکھ بُلاوان، امام حسین یور أنِو تشریف، اَسہِ چھِ چٲنۍ سربرٲہی ضروٗرت، اَسہِ چھِ چٲنۍ رہبری ضروٗرت، اَسہِ چھِ چٲنۍ رہنمٲیی ضروٗرت۔ امام حسین چھُ آسان درٛامُت، وۄنۍ ییٚلہِ کربلا کِس میدانس منٛز چھُ واتان، وۄنۍ ییٚلہِ میانہِ جوانو، میانہِ بُزرگا، یِہوٚے دۄہ محرم الحرام چھُ واتان، اَمہِ ساتہٕ چھِ یہِ مورخ لگان، اَمہِ ساتہٕ چھِ یہِ جنگ لگان، اَمہِ ساتہٕ چھُ امام حسین پنُن اکھ اکھ فرد سوزان کربلا کِس میدانس منٛز۔ کربلا کِس میدانس منٛز چھُ اکہِ اکہِ واللہ کُم امام حسین سوزان، رۄب سٕنٛدِ وتہِ منٛز چھُ قربان گژھان۔ مگر وۄنۍ ییٚلہِ امام حسین سٕنٛز وٲر چھِ واتان، یورٕ چھُ امام زین العابدین، تٔمۍ سُنٛد بوٚڑ اولاد، میانہِ جوان، میانہِ بُزرگا، دِلچہِ وٲنٛجہِ سۭتۍ بوٗزی میٲنۍ کتھ، دِلچہِ وٲنٛجہِ سۭتۍ بوٗزی میٲنۍ کلام۔ امام حسین یُتھُے وۄنۍ پانہٕ چھُ واللہ گُر سجاوان، اَمہِ پتہٕ چھُ واللہ أمِس پٮ۪ٹھ زیٖن گنٛڈان، اَمہِ پتہٕ چھُ پانے گُرِ سوار گژھان۔ وۄنۍ چھِ دپان امام زین العابدینس، او میانہِ اولاد، وۄنۍ چھِ میٲنۍ یِم اہلِ بیت کرام، میٲنۍ واللہ گھر واجِنۍ، میٲنۍ یِم اولاد، میٲنۍ بچی، یہِ سکینہ میٲنہِ بیٚنہِ زینبہِ چھِ حوالہٕ۔ او امام زین العابدین، وۄنۍ بچووُے نہٕ کٕہٕنۍ تہِ مرد، بہٕ تھاوان سُے مرد ییٚتٮ۪ن ژٕ واتنایکھ مدیٖنس۔ مگر امام زین العابدین، وۄنۍ چھے چٲنۍ ذمہٕ دٲری، وۄنۍ چھے چٲنۍ ذمہٕ دٲری۔ مےٚ چھے وۄنۍ خۄداے سٕنٛدِ وتہِ منٛز قربان گژھُن، مےٚ چھے وۄنۍ پنُن سر قربان کرُن خۄداے سٕنٛدِس دربارس اندر۔ بہٕ نیرے مٲدانِ کارزارس اندر، بہٕ اگر واپس آس تہٕ ٹھیٖک، اگر نہٕ واپس آس تہٕ میٲنۍ بچی واتنٲوزن مدیٖنہ سلامت سان، یہِ واتنٲوزن میٲنہِ بیٚنہِ مدیٖنہ سلامت سان۔ یِم واللہ یِم خاتوٗن واتنٲوِکھ مدینہ سلامت سان، مگر یورٕ چھِ اولاد وۄتھان، میٛانی بابا، یہِ کتہِ گژھِ برداشت نیٚچوِس؟ میون مول یی مےٚ برونٛٹھ کنہِ شہیٖد کرنہٕ، أمِس یِن تیٖر لگاونہٕ، أمِس یی کلس ولنہٕ، أمِس یی گردنِ مبارکس تلوار لگاونہٕ، یہِ کتہِ گژھِ برداشت سیدنا امام زین العابدین؟ مگر امام زین العابدین چھِ امام حسین ونان، میانہِ گوٚبرو، صبرُک دامن رٹ، صبرُک دامن رٹ۔ وٕنکیٚن چھُ امتحان از طرفِ ذاتِ پاکِ حضرتِ اللہ۔ ونان امام حسین میدانِ کارزارس منٛز چھِ واتان، میانیو جوانو، میانیو بزرگو، اتے چھُ والا مقابلہٕ چلان۔ دپان یُس یُس اورٕ دشمنن ہٕنٛدِ طرفہٕ چھُ یِوان، امام حسین چھُ تٔمِس تنہٕ نِش جدا نِوان سر کٔرِتھ، أمِس چھُ نِوان کترٲیِتھ۔ مگر وۄنۍ یِمو منٛز بدبخت تِم لُکھ ٲسۍ، یِمو دوٚپ امام حسینس فرداً فرداً، أمِس سۭتۍ واللہ لڑُن، أمِس سۭتۍ جنگ کرُن، امام حسینس سۭتۍ ہٮ۪کو نہٕ تیٚلہِ زیٖنِتھ۔ دوٚپُس، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، أمِس کٔرِو أنٛدۍ أنٛدۍ گیراو۔ أمِس کٔرِو أنٛدۍ أنٛدۍ گیراو۔ اگر امام حسین چھُ پسپا کرُن، کمزور کرُن، اگر تُہۍ یژھان چھِو امام حسین گژھِ بدرجہِ شہادتس واتُن، تیٚلہِ کٔرِوس أنٛدۍ أنٛدۍ گیراو۔ دوٚپُن، یِمو ظٲلمو کیٛاہ کوٚر؟ یِمو بدبختو کیٛاہ کوٚر؟ أمۍ یزید سٕنٛدۍ لشکرن کیٛاہ کوٚر؟ دپان، واللہ فرماوان، دپان، یِمو کوٚر أنٛدۍ أنٛدۍ گیراو امام حسینس۔ دپان، دٔچھِنۍ طرفہٕ تہِ آیہِ تیٖر، کھوورِ طرفہٕ تہِ آیہِ تیٖر، پٔتۍ کِنۍ تہِ آیہِ تیٖر، دٔچھنہِ طرفہٕ برونٛٹھ کِنۍ تہِ آیہِ تیٖر۔ تیٖرن ہُنٛد انبار ییٚلہِ امام حسینس لوٚگ، دپان، امام حسین چھُ گُرِ پٮ۪ٹھ یِوان پتھر لاینہٕ، شمر چھُ یِوان أتی چھُ سیٖنہٕ مبارکس کھسان۔ ہتے فرماونو شمر، ہتا مےٚ ترٛاو تہٕ وٕنکیٚنس یَلہٕ، ہتا وٕنکیٚنس چھُ خۄدایس یاد کرنُک وقت۔ میانہِ خٲطرٕ چھُ میٲنۍ بابہٕ جانن، میٲنۍ نانہٕ جانن چھُ میانہِ خٲطرٕ سجدٕ زیوٗٹھ کوٚرمُت۔ بہٕ ترٛاوہو سجدٕ، میانہِ خٲطرٕ چھُ مےٚ سجدٕ زیوٗٹھ کوٚرمُت۔ مےٚ چھُس نہ تَمے ساتہٕ ووٚنمُت، بابا، ژےٚ ترٛووُتھ سجدٕ، مگر سجدٕ پٮ۪ٹھ تُلُتھ پنُن سرِ مبارک تھوٚد۔ کربلہٕ کِس میدانس منٛز دِمے جواب۔ امام حسین ییٚلہِ سر ترٛایی نا، قیام کِس صُبحس تام تُلہِ نہٕ امام حسین أمِس زٔمیٖن پٮ۪ٹھ پنُن سرِ مبارک تھوٚد کینٛہہ۔ او شمر، مےٚ دِ سرِ مبارک ترٛاونہٕ۔ ییٚلہِ سرِ مبارک امام حسینن ترٛوو، اتے چھُ تنہٕ نِش جدا نِوان کٔرِتھ امام حسین سر۔ یِمے یزید چھِس کران، یزید سُنٛد لشکر کران، اتے چھِ شہید کران امام حسین۔ میانیو جوانو، میانیو بزرگو، کتھ چھم یہِ ونٕنۍ۔ وۄنۍ امام حسین بدرجہِ شہادتس آو واتناونہٕ۔ انا للہ و انا الیہ راجعون۔ دپان امہِ پتہٕ تُلُکھ وۄنۍ یہِ سرِ مبارک۔ یہِ چھُوا سٲری؟ حضورو کیٛاہ فرموو؟ گۄڈٕنیُک ترٛوم۔ کِہیٖنۍ چھُوٕے نہٕ ییٚتہِ۔ کُنی چھُو نہٕ ییٚتہِ۔ اکہِ دۄہ ٲسِو توتہِ واز بوزان، پتہٕ ٲسِو کینٛہہ ہٮ۪تھ ییٚتہِ نیران۔ کینٛہہ ہٮ۪تھ ٲسِو ییٚتہِ نیران۔ امام حسینن کیٛاہ دیُت یہِ کربلہٕ کِس مٲدانس منٛز پیغام؟ نتہٕ اگر یہِ برابر تفصیٖلن کرو نا بیان، اکھ ؤری لگہِ برابر بیان کرنس کربلہٕ کِس سٲرسٕے پس منظر، سورُے یہِ واقعہ، یہِ کربلُک مٲدان کِتھ کٲٹھۍ سپدیو۔ مےٚ کوٚر وۄنۍ یہِ چیٖدہ چیٖدہ کتھٕ امہِ موٗجوٗب بیان، کیٛازِ آز چھُ امام حسین سُنٛد حق کرُن ادا۔ امام حسین سُنٛد حق کرُن ادا، یورٕ چھُنہٕ وقت دِوان اجازت کینٛہہ۔ توجہ تھٲیِو مےٚ کُن، امام حسین سُنٛد سرِ مبارک وۄنۍ ییٚلہِ جدا آو کرنہٕ، دپان وۄنۍ کیٛاہ منوو جشن کٕمو؟ دشمنو منوو جشن، دوٚپُکھ، اسہِ میلے کامیٲبی، اسہِ میلیو فتح۔ دپان یِمو تُل وۄنۍ سرِ مبارک، یِمو بوٚن وۄنۍ نیزس پٮ۪ٹھ۔ مورخیٖن چھِ لیکھان، دپان واللہ اسہِ کوٚر نا یہِ مُلاحظہٕ، اسہِ ییٚلہِ واللہ نیزس پٮ۪ٹھ سرِ مبارک کھول، دپان اسہِ کٔر نظر امام حسین سٕنٛدِس رویہِ مبارکس، امہِ ساتن تہِ ٲسۍ لبہِ مبارک اورٕ یورٕ کران۔ دپان واللہ اسہِ ییٚلہِ پنٕنۍ گوش اُکُن نی، مورخیٖن لیکھان واللہ تاریخ اسلامس اندر آمُت، دپان اسہِ نی پنٕنۍ گوش برونٛٹھ کُن، امام حسین اوس امہِ ساتن تہِ قرآن مجید تلاوت کران۔ تہٕ تریش بٲگراون والہِ، کرٛہِنۍ کرٛہِنۍ لباس لاگن والہِ، امام حسین سٕنٛدۍ مجلس سجاون والہِ، ون ژٕ کٔژِ لٹہِ چھُکھ قرآن کھولان؟ وَن کٔژِ لٹہِ چھُ قرآن مجید کھولان؟ امام حسین سُنٛد سرِ مبارک تنہٕ نِش جدا گٔژھِتھ قرآن مجید نِش جدا کینٛہہ، مگر اسے تن سرٕ نِش، اسے تنہٕ نِش سر واللہ محفوظ، اسے سلامت، توتہِ چھِنہٕ أسۍ قرآن مجید تلاوت کرنہٕ خٲطرٕ تیار گژھان۔ أسۍ دپان أسۍ چھِ پانس پننِس پانس حسینی ونن وٲلۍ، أسۍ ونان پننِس پانس أسۍ چھِ امام حسینس سۭتۍ محبت کرن وٲلۍ، مگر حسینیت ما گٔیہِ؟ أسۍ کرو ؤریس منٛز اکہِ لٹہِ قرآن مجیدس تلاوت۔ حسینیت ما گٔیہِ؟ أسۍ ژانو گرس منٛز ننگہٕ ناٹھ۔ حسینیت ما گٔیہِ؟ أسۍ ژانو گرس منٛز تِم تِم کامہِ یِمن پٮ۪ٹھ ناراض خدا تہٕ بیٚیہِ خداے سُنٛد رسول۔ یُتُے یوت نہٕ کینٛہہ۔ دپان امام حسین سُنٛد سرِ مبارک ییٚلہِ جدا آو کرنہٕ، مےٚ کُن چھِوا سٲری؟ حضوٗرو کیٛاہ فرموو؟ مےٚ ترٛوو گۄڈٕنیُک پتھ کُن۔ اگر تُہۍ یتھ قرآن مجیدس مضبوٗط سان تھپھ کٔرِو، لن تضلوا، تۄہہِ ہیٚکہِ نہٕ گمراہ کٔرِتھ، کٕہٕنۍ ہیٚکہِ نہٕ تۄہہِ گمراہ کٔرِتھ۔ امام حسینس کمہِ آیہِ اوس محبت اتھ قرآنس سۭتۍ؟ دپان امام حسین سُنٛد سر چھُ تنہٕ نِش جدا گوٚمُت، قرآن مجید نِش چھُنہٕ جدا۔ یہِ چھُ محبت۔ یہِ چھُ محبت۔ دپان امام حسین سُنٛد سر چھُ نیزس پٮ۪ٹھ۔ ابن زیادن دیُت حُکم، دوٚپُن، یہِ گٔژھِو پکناوُن، پکناوُن أکِس جایہِ ٲسۍ گِرجا گھر۔ سٲری چھِو حظ ییٚتہِ کُن؟ أکِس جایہِ اوس۔ دوٚپنس، یہِ تھٲیِن أتھۍ نیٚبرٕ کَنہِ۔ یہِ گژھِ نہٕ ییٚتہِ نیُن، امام حسین سُنٛد سرِ مبارک تُلنہٕ۔ یہِ تھٲیِن أتھۍ نیزس پٮ۪ٹھ ییٚتی گِرجا گرس نیٚبرٕ کَنہِ۔ ییٚتٮ۪ن گژھِ نہٕ یہِ تھوٚد تُلنہٕ یُن۔ ابن زیادن دیُت حُکم۔ دپان، أتھۍ گِرجا گرس برونٛٹھ کَنہِ اوس عیٖسٲے اکھ روزن وول۔ کُس؟ مُسلمان اوس نہٕ۔ کیٛاہ اوس؟ دپان، ییٚلہِ أمۍ سرِ مبارک اتٮ۪ن چھُ، عیٖسٲیِس پیٚیہِ اچانک نٮ۪بر کُن نظر، اتہِ پٮ۪ٹھ أسۍ نیزس پٮ۪ٹھ نظر، اتہِ وُچھُن سرِ مبارک۔ دپان، اما یہِ کٔمۍ سُنٛد یہِ سرِ مبارک؟ دپان، یہِ چھُ اتھ وُچھٲنی۔ دپان، أمِس گٔے عجیٖب حالت۔ حالت گٔے امہِ آیہِ، تاریخ میں آیا ہے۔ دپان، امام حسین سٕنٛدِ رویس چھِ امہِ آیہِ چمک وۄتھان، امہِ آیہِ چھِ دمک امام حسین سٕنٛدِ رویے مبارکس۔ دپان، امہِ آیہِ چھُ نوٗران امام حسین سٕنٛدِ رویے مبارکس۔ دپان، یہِ نوٗران چھُ برابر آسمانس سۭتۍ کتھٕ کران۔ امہِ آیہِ اوس نوٗران۔ خوٗنہِ مبارک چھُنہ سرِ مبارکس لٲرِتھ۔ دپان، ییٚلہِ یہِ عیٖسٲے چھُ وُچھان، عیٖسٲے درٛاو نٮ۪بر، یہِ ووت أتھۍ گِرجا گرس اندر۔ یُس اتہِ رٲچھ در اوس، دپان، أمۍ کوٚر أمِس واریاہ جستجو۔ دوٚپُن چھُس، حضرت، مہربٲنی کر، یہِ سرِ مبارک دِتم راتس یوٗرۍ۔ ابن زیادن کیٛاہ چھُ ووٚنمُت؟ یہِ گژھِ نہٕ ییٚتٮ۪ن تھوٚد یُن تُلنہٕ۔ دوٚپنس، یہِ دِتن راتس یوٗرۍ، یہِ سرِ مبارک، أکِس راتس چھُسے منٛگان۔ دپان، أمۍ دوٚپُس، بہٕ نہ حظ ہٮ۪کہٕ یہِ دِتھ۔ کیٛازِ؟ ابن زیادن چھُ حُکم کوٚرمُت، یہِ سرِ مبارک گژھِ نہٕ گِرجا گرس نِش یُن ہٹاونہٕ۔ دپان، أمۍ کٔر کٲم، یہِ سا، أمۍ چلو عقل۔ دوٚپ، چھُنہ صلاح؟ یہِ کٔڑ ابن زیادس، یزیدس بِہِتھ ٲس یہِ پٔٹ ٲس یِہوٚے، یزیدس بِہِتھ چشمن تہِ تہٕ عقلہِ تہِ۔ یِہوٚے کٔر عیٖسٲے چال۔ دوٚپنس، حضرت، کٔرِو نا صلاح، اگر تُہۍ یہِ راتس مےٚ دِیِو، صُبحن فجر برونٛٹھ برونٛٹھٕے واتناوَن بہٕ یہِ واپس۔ مگر یہِ بہٕ نِمن نہٕ مُفت کینٛہہ، بہٕ دِمہٕ تۄہہِ کینٛہہ مال، درہم، دینار دِمہٕ بہٕ، مگر أکِس راتس دِیِو۔ آو لالچہِ اندر۔ یُس گِرجا گرس منٛز اوس، یہِ آو لالچس اندر۔ دوٚپُن چھُس، کیٛاہ نہ حظ پرواے، دِ حظ مےٚ ژٕ مال، وَلہٕ حظ بہٕ حظ دِمے، مگر شرط چھُ یہِ، یہِ گژھِ صُبحن فجر برونٛہہ برونٛہہ واتُن بیٚیہِ ییٚتہِ گِرجا گرس نِش۔ دوٚپنس، ٹھیٖک حظ چھُ، بہٕ واتناو پانے۔ دپان، أمۍ تُل سرِ مبارک تہٕ درٛاو۔ عیٖسٲیِس آو دِنہٕ، أمۍ دیُت مال۔ یِہوٚے اوس یزیدس تہِ اقتدار تہٕ لالچ بِہِتھ یِمن چشمن، اتھ دٮ۪ماغس۔ اوے موٗجوٗبن واتنووُن یہِ نواسے رسول، یہِ واتنووُن بدرجہِ شہادت۔ ہے، امام حسینن حظ کوٚر تقریر تہِ۔ او ابن زیاد، تھا اگر تۄہہِ باسان چھُ بہٕ آس یور اقتدار خٲطرٕ، بیٚیہِ کُنہِ لالچہِ موٗجوٗب، ترٛٲیِو مےٚ یَلہٕ، ترٛٲیِو مےٚ یَلہٕ۔ ؤلِو، بہٕ آس نہٕ اَمہِ موٗجوٗب، بہٕ کرٕ کُنہِ جایہِ الگ خۄداے سٕنٛز عبادت ہا، بہٕ روزٕ تٔتی دیٖنٕچ دعوت دِوان، مگر مےٚ چھَنہٕ یہِ ضروٗرت، بہٕ کرٕ نہٕ ییٚتٮ۪ن خوٗن ریزی۔ اَمہِ خٲطرٕ آسو نہٕ بہٕ تۄہہِ کینٛہہ کہِ تُہۍ کٔرِو میٲنۍ بیعت، مےٚ مٲنِو، اَمہِ پتہٕ میون اقتدار رٔٹِو۔ نہ، نہ، اگر تۄہہِ باسان چھُ مےٚ سۭتۍ گژھِ خوٗن خرٲبی، مےٚ ترٛٲیِو یَلہٕ، مےٚ ترٛٲیِو یَلہٕ، بہٕ کرٕ کُنہِ جایہِ عبادت خۄداے سٕنٛز، بہٕ روزٕ تٔتی دیٖنٕچ دعوت دِوان۔ اور یہِ تہِ دوٚپنَس، بہٕ نہ چھُس جنگ کرنہٕ خٲطرٕ آمُت کینٛہہ، میٲنۍ معصوٗم پنٕنۍ اولاد سۭتۍ۔ اگر بہٕ جنگ خٲطرٕ آسہٕ ہا آمُت، مےٚ آسہٕ ہن تلوار تہِ سۭتۍ، مےٚ آسہٕ ہن گُرۍ تہِ سۭتۍ، مےٚ آسہٕ ہن نیزٕ تہِ سۭتۍ، مےٚ آسہٕ ہن دیٖگر سامان تہِ سۭتۍ، مگر بہٕ نہ آس نہٕ اَمہِ خٲطرٕ۔ خطوٗط چھِ ترٛاوان امام حسین، قریباً قریباً 150 خطوٗط چھِ آسان کوفہٕ کہِ طرفہٕ امام حسینس وٲتمٕتۍ۔ امام حسین، تُہۍ أنِو کوفس اندر تشریف۔ مگر دپان ییٚلہِ عیٖسٲے چھِ تُلان، ہُمِس چھِ پٔٹ بِہِتھ، کیٛاہ مانہِ ہا؟ ہُمِس حظ چھُ واتناوُن۔ اورٕ اوس یزیٖدن دیُتمُت حُکُم، یُس أمِس مٲرِتھ اَنہِ یا أمِس بیعت کٔرِتھ اَنہِ، تٔمِس دِمہٕ بہٕ انعام۔ مونُے نہٕ۔ دپان یا بیعت تہٕ یا قتل۔ نعوذ باللہ۔ فرماوان، دپان یُتھُے عیٖسٲے تہِ کیٛاہ کوٚر، أمۍ دِژ أمِس لالٕچ، أمۍ اوٚن سرِ مُبارک۔ أزیُک مُسلمان تہِ وٕچھُن تہٕ یہِ عیٖسٲے تہِ وٕچھُن۔ عیٖسٲے ییٚلہِ وۄنۍ کیٛاہ اوٚن امام حسین سُنٛد، واتنووُن گرٕ، دپان امہِ پتہٕ تُجِن صاف دٔجہِ، یہِ بِچھٲوٕن تلہٕ۔ امہِ پتہٕ تُلُن امام حسین سُنٛد سرِ مُبارک، دوٚپُن یہِ تھووُن أتھۍ پاک تہٕ صاف دجہِ پٮ۪ٹھ۔ بیٛاکھ دٔج أنِن، اتے چھُ امام حسین سُنٛد روے وۄنۍ صاف تہٕ پاک کران یُس خوٗنہِ مُبارک کربلا کِس مٲدانس منٛز امام حسین سرِ مُبارک چھُ لٲرِتھ، روے مُبارک چھُ لٲرِتھ، یِمن زُلفہِ مُبارک چھُ لٲرِتھ۔ دپان وۄنۍ چھُ عیٖسٲے أمِس امام حسین سُنٛد یِہوٚے روے مُبارک صاف کران۔ دپان ییٚلہِ روے مُبارک صاف تہٕ پاک گوٚو، دپان یوٗت خوٗبصوٗرت اوس امام حسین سُنٛد روے مُبارک۔ عیٖسٲے گوٚو پریشان، عیٖسٲے کران بیان، دپان مےٚ وُچھ نا عجیٖب منظر، او عیٖسٲے وُچھِتھ کیٛاہ؟ دپان مےٚ وُچھ قسم بخدا، مےٚ وُچھ اَمہِ ساتن تہِ امام حسین سٕنٛز لبہِ مُبارک اورٕ یورٕ کران۔ ییٚلہِ مےٚ گوش برونٛٹھ پہمتھ نی نا، دوٚپُن مےٚ نی برونٛٹھ پہمتھ پنٕنۍ گوش۔ عیٖسٲے کران بیان، دوٚپُن امام حسین اوس اَمہِ ساتن تہِ قرآن مجیدٕچ تلاوت کران۔ امام حسین اوس تلاوت کران۔ دوٚپُن بہٕ گوس پریشان، بہٕ گوس ہکا بکا۔ مےٚ دوٚپ خدایا، از تام اوسُے اتھ دیٖنس مخالفت کران، بہٕ اوسُے امام حسینس مخالفت کران، بہٕ اوسُے حضورن مخالفت کران، بہٕ اوسُے خدایا ژےٚ انکار کران، بہٕ اوسُس از تامتھ نہ جانے کیٛاہ کیٛاہ کران۔ عیٖسٲے اگر چھُ خداے چھُ مانان، دوٚپنس خدایا بہٕ اوسُے از تام کیٛاہ کیٛاہ ونان، مگر ازے گٔیم غفلتٕچ لیف تھوٚد ؤتھِتھ، ازے گٔیم انہِ گٔٹۍ دوٗر۔ دپان امام حسین چھِ دپان، او امام حسین، بہٕ دِمہٕ وۄنۍ ییٖژ گوٲہی، بہٕ دِمہٕ وۄنۍ ییٖژ گوٲہی۔ اگر ژٕ ابن زیادن، لشکرن ہٕنٛدۍ، یزید سٕنٛدۍ لشکرن، یِمو ظٲلمو، یِمو دُشمنو بدرجے شہادتس واتنووُکھ، یِمن باسیو وۄنۍ گوٚو امام حسین دوٗر، مگر میانہِ نظرن تل نہ چھُو نہٕ تُہۍ دوٗر کینٛہہ، میانہِ نظرن تل چھُو تُہۍ مےٚ برونٛٹھ کنہِ امام حسین۔ دپان عیٖسٲے چھُ دپان، او امام حسین، تُہۍ روٗزِو مےٚ گواہ، تُہۍ روٗزِو مےٚ گواہ، تُہۍ روٗزِو مےٚ گواہ۔ دپان امہِ پتہٕ چھُ عیٖسٲے کلمہٕ پران تہٕ امام حسین سُنٛد رویس چھُ وٕچھِتھ تنہٕ نِش جُدا سارے گٔژھِتھ۔ عیٖسٲے ییٚلہِ یہِ ہن چھُ وٕچھان، یہِ چھُ أتۍ نسٕے مُسلمان سپدان۔ دپان ییٚلہِ امام حسین سُنٛد یہِ روے وٕچھِتھ، دپان ییٚلہِ عیٖسٲے چھُ وۄنۍ کیٛاہ کران، مُسلمان سپدان، یورٕ چھُ واللہ یزید بوزان، ابن زیاد بوزان، دپان کٔمۍ تام چھُ امام حسین سُنٛد روے وٕچھِتھ مُسلمان بنیومُت، ایمان اوٚنمُت۔ دپان أمۍ اوٚن یہِ عیٖسٲے بُلٲیِتھ۔ تُہۍ چھِوا سٲری؟ عیٖسٲے اوٚنُن بُلٲیِتھ۔ دوٚپنَس، حضرت، مےٚ بوٗز کیٛاہ تام معاملہ۔ دوٚپنَس، بِلکُل، مےٚ بوٗز معاملہٕ، یہِ ژےٚ بوٗزُتھ تہِ چھُ برحق۔ میون ایمان بر ذاتِ پاکِ حضرت اللہ، میون ایمان بر ذاتِ محمد رسول اللہ، میون ایمان بر ذاتِ سیدنا امام حسین۔ کیٛازِ ییٚمِس امام حسین سُنٛد سر تنہٕ نِش جُدا گٔژھِتھ قرآن آسہِ پران، تٔمۍ سُنٛد دیٖن آسہِ نا اَپُز۔ یہِ چھُے ژےٚ عقیٖدس منٛز گڑبڑ، یہِ چھُ مے عقیٖدس منٛز گڑبڑ، ییٚمِس نہٕ قرآنس پٮ۪ٹھ یقیٖن تہٕ پس تہٕ ایمان چھُ کینٛہہ۔ امام حسین سُنٛد قرآن آسہِ نہٕ غلط، أمۍ سُنٛد دیٖن تہٕ اسلام آسہِ نہٕ غلط۔ یُس واللہ تنہٕ نِش جُدا گژھِ، سر آسہِ تلاوت کران، تٔمۍ سُنٛد خدا آسہِ برحق، تٔمۍ سُنٛد نبی آسہِ برحق، تٔمۍ سُنٛد اسلام آسہِ برحق، تٔمۍ سُنٛد قرآن آسہِ برحق۔ دپان یورٕ ووت یزید، أمۍ دوٚپ، او عیٖسٲے، ژےٚ پوٚرُتھ کلمہٕ امام حسین سُنٛد سرِ مُبارک وٕچھِتھ، مگر اَسہِ پوٚر کلمہٕ امام حسین سُنٛد سر تنہٕ نِش جُدا کران کران۔ ییٚلہِ امام حسین سُنٛد اَسہِ سر کوٚر جُدا تنہٕ نِش، اَسہِ پوٚر تَمہِ ساتہٕ لا الہ الا اللہ محمد۔ دپان عیٖسٲے ییٚلہِ بوٗز، مےٚ کُٹھوا سٲری؟ دپان عیٖسٲے ییٚلہِ بوٗز، دوٚپنَس، ہو ابن زیاد، بدبختا، یی نا چھی نہٕ سمجھ آمُت، یی نا چھی نہٕ فِکرِ توٚرمُت۔ دوٚپنَس، عیٖسٲے، مےٚ نا آو سمجھ، ژٕ کیٛاہ چھُکھ ونان وول؟ دوٚپنَس، ژےٚ پوٚرُتھ کلمہٕ، کلمہٕ پران پران کوٚرتھن امام حسین شہیٖد۔ یہِ ما ٲس لۄکٕٹ ذات؟ خدایَن دوٚپُے، اگر أمۍ سُنٛد سر کرکھ تنہٕ نِش جُدا، بہٕ نا دِمَے ناپاک عالمس منٛز کرنہٕ کینٛہہ۔ ژٕ پرنوو خدایَن گۄڈٕ کلمہٕ، ییٚلہِ کلمہٕ پرن ماننوونکھ۔ امہِ پتہٕ کوٚرُکھ پروردگارن پننہِ دربار مردوٗد۔ امام حسین دیُتنن یِتھے کٔنۍ اتھٕ لاگنہٕ، مگر مےٚ وُچھ امام حسین تنہٕ نِش جدا سر گٔژھِتھ۔ مےٚ اوٚن ایمان، ییٚلہِ مےٚ ایمان اوٚن، میں مردودوں میں سے نہیں، بلکہ میں مقبولوں میں سے بن گیا۔ دپان امام حسینس ییٚلہِ امی سۭتۍ وۄنۍ کلمہٕ پوٚر تہِ سپدیو میانیو جوانو مسلمان۔ یہِ چھِ کربلُک میدان پیغام دِوان، یہِ چھِ امام حسین پیغام دِوان۔ ژٕ نہ گژھکھ قرآن مجید نِش جدا آسُن زانٛہہ، ژٕ نہ گژھکھ قرآن مجید سجاون وول آسُن، ژٕ نہ گژھکھ گرس منٛز سجٲیِتھ تھاون وول آسُن، بلکہِ ژٕ گژھکھ قرآن مجید بار بار پرن والیو منٛز۔ دپان ییٚلہِ امام حسین سُنٛد سرِ مبارک جدا گٔژھِتھ، یہِ کُن چھُوا سٲری؟ دپان یزیدس آیہِ خبر، ہے، یہِ چھُوا سٲری؟ یزیدس وٲژ، امام حسین ہسا آو بدرجہِ شہادتس واتناونہٕ، تٔمۍ مٲنۍ نہٕ بیعت کرٕنۍ۔ کیازِ تۄہہِ آسہِ بوٗزمُت، یہِ علماء چھِ اتھ پٮ۪ٹھ متفق۔ یُس یزید اوس، یہِ اوس شرٲبۍ، یہِ اوس زٲنی، یہِ اوس بد کردار۔ لیکن امام احمد بن حنبل رحمۃ اللہ تعالیٰ علیہ، سُہ چھُ یوٗتاہ ہن تہِ لیکھان، دپان یُس یزید اوس، أمِس ٲسۍ امہِ آیِکۍ معاملات، امہِ آیِکۍ معاملات۔ امام احمد بن حنبل رحمۃ اللہ تعالیٰ علیہ، سُہ چھُ اتھ درجس پٮ۪ٹھ واتان، دپان یزیدس چھُس بہٕ کٲفر مانان، کٲفر۔ اوے کوٚر حضوٗرو گۄڈٕنیتھٕے بیان، مےٚ کُن تھٲیزیو توجہ۔ حضوٗرو کوٚر گۄڈٕنیتھٕے یِہوٚے بیان، دوٚپُن، "اول من یبدل سنتی"۔ مےٚ کُن چھُوا سٲری؟ دوٚپُن، گۄڈٕنیتھ یۄس جماعت آسہِ نا، گۄڈٕنیتھ یۄس جماعت آسہِ، گۄڈٕنیتھ یُس شخص آسہِ، گۄڈٕنیتھ یُس میٲنِس سُنتس تبدیٖل کرِ، میون سُنت بدلایہِ۔ کیٛاہ کرِ میون سُنت؟ حالانکہ سُنتس مذاق زانُن تہِ چھُ کُفر۔ سُنتس ہلکہٕ زانُن تہِ چھُ کُفر۔ یہِ چھُنہٕ تۄہہِ یہِ کتھ وُنہِ سمجھ، ہیٚکِو نہٕ تُہۍ وُنہِ یہِ کتھ۔ بس اتنا سمجھ لو کہ سُنتس ہلکہٕ زانُن یہِ چھُ کُفر، یا سُنتس مذاق کرُن یہِ تہِ چھُ۔ آ، اُکُن تھٲیزیو خیال۔ حضوٗرو فرمو، "اول من یبدل سنتی رجل من بنی امیہ۔" دوٚپُن، یہِ آسہِ بنی امیہُک شخص اکھ، یُس گۄڈٕنیتھٕے میٲنۍ سُنت کیٛاہ کرِ؟ بدلایہِ، تبدیٖل کرِ۔ حضوٗرو فرمو، "یقال لہ یزید۔" حضوٗرو کوٚر اورے بیان، دوٚپُن، یہِ آسہِ نہٕ کانٛہہ شخص کینٛہہ۔ دوٚپُن، "یقال لہ یزید"، أمِس آسہِ وۄنۍ ناو یزید۔ یِہوٚے یزید چھُ سُہ یزید، یُس گۄڈٕنیُک شخص سُہ بنیو وٲحد، ییٚمۍ سُنت کٔر تبدیٖل کٔمۍ سٕنٛدۍ؟ جناب محمد۔ برائے مہربٲنی، یِم گٔے خانقاہ خٲطرٕ جمع، چندٕ جمع کرنہٕ خٲطرٕ۔ برائے مہربٲنی، یِمو دَپیو أسۍ حظ کرو اصل پٲٹھۍ چندٕ جمع۔ مہربٲنی، ییٚتہِ چھُنہٕ وقت تہِ تیوٗت کینٛہہ۔ تُہۍ کٔرِو پانے، تُہۍ چھِو عقل مند سٲری، شعوٗر چھُ پروردگارن دیُتمُت امام حسین سٕنٛدِس محبتس منٛز، امام حسین سٕنٛدِس محبتس منٛز۔ سارنٕے چھا کِنہٕ نہٕ؟ ہے، امام حسینس سۭتۍ چھا محبت سارنٕے؟ چھا؟ امام حسین سٕنٛدِس محبتس منٛز سٲری ترٲیِو چندٕ اَتھ۔ کٲنٛسہِ چھِ 1100، کٲنٛسہِ چھِ 1200، کٲنٛسہِ چھِ 1300، کٲنٛسہِ چھِ 10000۔ یہِ کٔرِو امام حسین سٕنٛدِس محبتس منٛز انشاءاللہ پیش۔ آز ترٲیِو یتھ خانقاہس، آز کٔرِو امام حسین سٕنٛدِس محبتس منٛز یہِ سورُے گُلمُٹھ پیش۔ دٮ۪و پروردگار پننہِ دربار قبوٗل کرِ اور اسہِ تُلہِ بروزِ قیام کہِ دۄہ امام حسین سٕنٛدٮ۪ن وفادارن اندر، امام حسین سٕنٛدٮ۪ن وفادارن اندر۔ اعلان کرنٕچ چھنہٕ ضروٗرت کینٛہہ، پانے ترٲیِو تُہۍ مہربٲنی کٔرِتھ، سٲری ترٲیزیو چندٕ اَتھ، یتھ خانقاہس کٔرزیو ؤرزیو لول انشاءاللہ۔ یہِ خانقاہ کٔرِون تُہۍ امام حسین سٕنٛدِس محبتس منٛز، آز 10 محرم الحرام کِس محبتس منٛز یہِ کٔرِون تُہۍ آباد۔ تُہُنٛد خانہٕ کرِ آز امام حسین سٕنٛدِ بدولت آباد ذاتِ پاکِ حضرت اللہ۔ مگر توجہ تھٲیزیو مےٚ کُن، یہِ کتھ کر، امہِ پتہٕ کرو انشاءاللہ رخصت۔ فرماوان وۄنۍ ییٚمہِ ساتن یزیدن بوٗز شہادتس آو واتناونہٕ امام، مےٚ کُن تھٲیزیو توجہ۔ دپان امام حسین سٕنٛدِ خٲطرٕ ییٚلہِ نیزس پٮ۪ٹھ چھُ سرِ مبارک پکناوان چھِ گژھان، پکناوان چھِ گژھان، دپان یزیدن کٔر کٲم، أمۍ کٔر پنٕنۍ اہلیہ، ییٚمِس ناو چھُ آسان ہندا۔ کیٛاہ چھُ ناو آسان؟ یۄس أکِس زمانس منٛز چھِ آسان، أکِس وقتس اندر کنیز سیدتنا فاطمۃ الزہرا۔ کیٛاہ آسان؟ یہِ چھِ آسان کنیز۔ خبر آز چھُنہٕ سُہ، مطلب، تِم چیٖز، کنیز ونیز یِوان تِم چیٖز لبنہٕ۔ آز چھُنہٕ سُہ وقت کینٛہہ، یہِ ٲس برونٛٹھ کالہِ آسان کنیز، یۄس، مطلب، گرس منٛز کٲم یِتھ کٔنۍ ٲس آسان کُنہِ ساتہٕ کانٛہہ کوٗر یا لڑکہٕ گرس منٛز، تَمہِ آیُک نوکر، یہِ اوس کران کٲم وٲم، باقٕے سٲری چیٖز۔ مٲلکس ٲس یہِ آسان تابع۔ یہِ چھِ ونان کنیز، تَمہِ زمانہٕ ٲس آسان کنیز۔ یہِ ٲس فاطمۃ الزہراہس کنیز روٗزمٕژ۔ أمِس سۭتۍ کوٚرُکھ خانٛدر کٔمِس سۭتۍ پتہٕ؟ ہاں، یزیدس سۭتۍ۔ دپان ییٚلہِ وۄنۍ یزیدن بوٗز، یزیدس آو وننہٕ، ہے، لُٹیر ہسا أنِکھ، بٲغی أنِکھ، یِم حظ چھِ أسۍ چٲنِس دربارس منٛز واتناوان۔ دپان ییٚلہِ یزیدن بوٗز، یزیدن سجو دربار۔ یہِ کَمہِ آیہِ سجاوان دربار؟ سجاوان اَمہِ آیہِ، یہِ لگاوان پردٕ۔ أمۍ سٕنٛز خانٛدارِنۍ دَپان، بہٕ ہسا چھُس یژھان یِمن بٲگٮ۪ن تہٕ یِمن لُٹیرن سۭتۍ کرُن مُلاقات۔ کیٛازِ؟ أمِس چھُنہ مدیٖنس سۭتۍ روٗزمٕژ تھوڑا یہِ دِل۔ أمِس چھُنہ تَتہِ فاطمۃ الزہرا سۭتۍ روٗدمُت، یہِ زانہِ زینبس تہِ، یہِ زانہِ امام حسنس تہِ، امام حسینس، مگر أمِس چھَنہٕ پتہ یہِ کۄس جماعت چھِ۔ أمِس آو وننہٕ، یِم ہسا چھِ بٲگی۔ أمِس آو وننہٕ، یِم چھِ لُٹیر، یِمے پیٖٹناوان پیٖٹناوان، یِمے چوب دِوان دِوان، بڑہن کران کران واتناوان أتھۍ دربارِ یزید۔ دپان، ییٚلہِ یزید سٕنٛدِس دربارس منٛز واتناونہٕ، یزیدن سجو دربار، یزیدن سمجھو امہِ آیہِ دربار۔ دپان، پننہِ خاندارنہِ خٲطرٕ ترٛووُن پردٕ، کیازِ أمِس خاندارنہِ کُن گژھِ نہٕ کٲنٛسہِ نظر پیٚنۍ۔ یُس یزید پننہِ خاندارنہِ خٲطرٕ یِم معاملات، مگر تمہِ ساتہٕ پیٚیہِ نہٕ تٔمِس زینب کبریٰ کُن نظر کینٛہہ۔ تمہِ ساتہٕ پیوٚو نہٕ امام زین العابدین بیمارس کُن نظر کینٛہہ۔ ژےٚ پیٚیہِ نہٕ تِمن خاتوٗنن کُن نظر کینٛہہ، یِم ژےٚ امہِ پتن پننٮ۪ن تتھ ظٲلِم، تتھ واللہ پننِس لشکرس پٮ۪ٹھ کٔرتھکھ ترٛٮ۪ن دۄہن حملہٕ۔ ہے، مسجد نبیس اندر آیہِ گُرۍ گنڈنہٕ، مسجد نبیس اندر آیہِ غلاظت ترٛاونہٕ، خانہ کعبس آیہِ تیٖژاہ بے حرمتی کرنہٕ، اور امہِ پتہٕ آیہِ یِم برہن کرنہٕ، اہل بیت کرام یِمے گُرٮ۪ن پٮ۪ٹھ سوار کرنہٕ۔ امہِ آیہِ ورتوو ظلم تہٕ تشدد أمۍ یزیدن تہٕ یزید سٕنٛدۍ لشکرن حضرت امام حسین سٕنٛدٮ۪ن اولادن تہٕ یِہنٛدٮ۪ن واللہ رشتہٕ دارن تہٕ اقاربن سۭتۍ۔ دپان الغرض فرماوان، ییٚلہِ یِم دربارس منٛز آے واتناونہٕ، دپان زینبس پیٚیہِ نظر۔ کیٛاہ پیٚیہِ؟ زینبس پیٚیہِ۔ دپان زینبس پیٚیہِ نظر، زینبس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپنس، او یزید، او ابن زیاد، ژےٚ چھے باسان بہٕ گژھٕ أمۍ سٕنٛدِ جنتس پننہِ خاندارنہِ خٲطرٕ سجاو بہٕ پردٕ، مگر اہل بیت کرام کرکھ برہن۔ اہل بیت کرامن کر برہن، یِم ژھٕنکھ ننگے کٔرِتھ تہٕ یِمن کر تشدد تہٕ ظلم۔ دپان واللہ ییٚلہِ دربار آو سجاونہٕ، پردٕ آو سجاونہٕ، دپان ہندا آیہِ برونٛٹھ کُن اننہٕ، مےٚ کُن چھُوا سٲری؟ دپان برونٛٹھ کُن آے کیٛاہ اوس اننہٕ؟ دپان ییٚلہِ یِم برونٛٹھ کُن آے، دپان یہِ آیہِ زینب اننہٕ برونٛٹھ کُن، ہنداس برونٛٹھ کُن، یزید سٕنٛدِ گرٕ واجنہِ کُن۔ دپان أمۍ لٲگۍ أمِس سۭتۍ کلام کرٕنۍ، أمِس ما چھُ پَیی؟ ییٚمہِ ساتہٕ آسان یِم بٔڑۍ گٔمٕتۍ، یہِ زانہِ بچپنس منٛز یِمن۔ دپان یُتھُے زینب لٲگۍ کلام کرٕنۍ، یورٕ ؤژھ ہندا، دپان حضرت کتہِ پٮ۪ٹھ چھِو؟ دپان مدیٖنہٕ پٮ۪ٹھ۔ دپان مدیٖنس منٛز چھےٚ مےٚ زندگی گُزارمٕژ۔ دوٚپنس کتہِ چھَو گُزارمٕژ؟ دوٚپنس مےٚ چھِ نا علی المرتضیٰ سٕنٛدِ گرِ زندگی گُزارمٕژ۔ ونان کٔمِچ؟ علی المرتضیٰ سٕنٛز کورِ، امام حسین سٕنٛز بیٚنہِ، امام حسن سٕنٛز بیٚنہِ، ییٚمِس بیٚنہِ برونٛٹھ کنہِ بوے آو شہیٖد کرنہٕ، ییٚمِس برونٛٹھ کنہِ امام حسین آو شہیٖد کرنہٕ، ییٚمِس بیٚنہِ برونٛٹھ کنہِ آو امام حسین سُنٛد سرِ مبارک نیزس کھالنہٕ، أمۍ سٕے بیٚنہِ برونٛٹھ برونٛٹھ چھُ یہِ واللہ بٲے سُنٛد سرِ مبارک پکناوان۔ دپان یُتھُے ہنداہن ووٚنُس، ہے زینب، مےٚ وَنکھ نا، تتہِ اوسُے نا فاطمہ الزہرا، مےٚ وَنکھ نا فاطمہ الزہرا زانیٛا نا؟ دوٚپنس، او زینب، مےٚ وَنکھ نا، تتہِ اوسُے امام حسن، مےٚ وَنکھ نا امام حسن زانیٛا نا؟ یہِ چھُ دپان زینبس، او زینب، مےٚ وَنکھ نا، تتہِ اوسُے امام حسین، مےٚ وَنکھ نا امام حسین زانیٛا نا؟ دپان زینب چھِ وۄتھان یورٕ، دوٚپنس، او ہندا، ہے یزید سٕنٛدِ گرٕ واجٮ۪ن، ییٚلہِ نہٕ امام حسنس بہٕ زانہٕ تہٕ تیٚلہِ کُس زانٮ۪س؟ ییٚلہِ نہٕ امام حسینس بہٕ زانہٕ تہٕ تیٚلہِ کُس زانٮ۪س؟ ییٚلہِ نہٕ واللہ فاطمہ الزہراہس بہٕ زانہٕ تہٕ تیٚلہِ کُس زانٮ۪س؟ ییٚلہِ نہٕ علی المرتضیٰ ہس بہٕ زانہٕ تہٕ تیٚلہِ کُس زانٮ۪س؟ دپان یُتھُے واللہ ہنداہن یہِ بیان کوٚر، دپان یورٕ ؤژھ زینب، دوٚپنس، او ہندا، ییٚمِس زینب سٕنٛز کتھ چھکھ کران، یِمن اولادِ رسول ہٕنٛز کتھ چھکھ کران، ییٚمِس امام حسین سٕنٛز کتھ چھکھ کران، ترٛاو نیزس کُن نظر، ترٛاو نیزس کُن نظر۔ دپان ییٚلہِ ہنداہن نظر ترٛٲو، دوٚپنس، او زینب، یہِ کیٛاہ معاملہ؟ دوٚپنس، ییٚمِس حسین سٕنٛز کتھ چھکھ کران، تٔمۍ سٕے حسین سُنٛد سرِ مبارک چھُ ییٚمۍ یزیدن اور ابن زیاد سٕنٛدۍ لشکرن واللہ اتھ نیزس پٮ۪ٹھ تھوٚومُت۔ دوٚپنس، اوے ہندا، ییٚمِس فاطمہ الزہراہس خدمت کٔرٕتھ نا، تِمے واللہ تِہنٛدی اولاد چھِ وٕنکٮ۪ن بٲغی یِوان بناونہٕ، لُٹیرۍ یِوان بناونہٕ، تِمے چھِ وٕنکٮ۪ن دربارس اندر۔ دپان یُتھُے ہندا چھِ بوزان، أمِس چھِ غشی طٲری گژھان، یہِ چھُ واللہ دربار پٮ۪ٹھ یِوان پتھر لاینہٕ۔ دپان یُتھُے ہوش چھُس یِوان، امہِ پتن چھِ ہندا تقریر کران، پننِس خاندارس چھِ تقریر کران۔ امہِ پتن چھُس دپان، او یزید، او بدبختا، میانہِ خاندارا کیٛاہ چھُس کوٚرمُت؟ ژےٚ دوٚپتھا یِم چھِ بٲغی تہٕ یِم چھِ لُٹیر۔ ہتا خاندانِ نبوت ہسا چھُ ظُلُم کوٚرمُت، اولادِ رسوٗلن چھُ ظُلُم کوٚرمُت۔ ژےٚ دوٚپتھا بہٕ واتناوَن امام حسین بدرجہِ شہادتس، پانہٕ گژھٕ جنتس اندر۔ حضوٗرو چھُ نا گۄڈے فرمومُت، دوٚپُن، الحسین والحسن سیدا شباب اہل الجنہ۔ دوٚپُن، امام حسن تہٕ امام حسین چھُ جنت کٮ۪ن جوانن ہٕنٛدۍ سردار۔ ہتو ہو یزید، تاونا چھُ پننِس دینی ایمانس ژھُنمُت۔ او یزید، ژےٚ باسیو امام حسین واتناوان شہادتس، مےٚ میلہِ جنت، مےٚ گژھِ رۄب رٲضۍ۔ ہتو کوٚتو گژھکھ، کوٚتو گژھکھ؟ ژےٚ کوٚرتھن ییٚتہِ کمزور امام حسین۔ جنتس اندر چھُ یا گژھُن، جنتس منٛز ہا چھِ سردار، تتہِ ہا چھِ مٲلِک بنوومُت پروردگارن سیدنا امام حسین۔ ہتو ہو یزید، کیٛاہ گوٚوُے، کیٛاہ گوٚوُے؟ ژےٚ چھُ تاں تٔمۍ سٕے سرِ مبارکس تلوار لٲجمٕژ، ژےٚ چھُ تاں توتہِ گردنہِ مبارک تنہٕ جدا کوٚرمُت۔ یتھ گۄڈٕ حلقہٕ مبارکس پانہٕ بوس اوس کران جناب محمد رسول اللہ۔ او یزید، تاوان چھُ پننہِ دینی ایمانس ژھُنمُت۔ ژٕ چھُکھا دپان مےٚ میلہِ جنت، مےٚ کوٚر شاید بوٚڑ کارنامہٕ۔ ہتا ژےٚ چھُ تٔمۍ سٕے امام حسینس واللہ تنہٕ جدا کوٚرمُت پنُن یہِ سرِ مبارک۔ ژےٚ چھُ تِمن اولادِ رسولن ظلم کوٚرمُت، اہلِ بیت کرامن سۭتۍ ظلم کوٚرمُت۔ دوٚپنس، یہِ چھُ سُہ امام حسین، سُہ امام حسین۔ ییٚمہِ ساتہٕ اَکہِ لَٹہِ جبریٖل چھُ یِوان، حضرت حضور علیہ السلامن برونٛٹھ کنہِ آسان امام حسین تہِ، بیٚیہِ پنُن اولاد حضرت ابراہیم تہِ۔ فرماوان جبریٖل چھُ دپان، ٹاٹھۍ نبی، رۄب چھُ دپان، دۄنوَے ہیٚکِوکھ نہٕ جمع کٔرِتھ۔ بس یِہوٚے کتھ کرٕ بہٕ۔ ٹاٹھۍ نبی، یِم نہ حظ ہیٚکِوکھ جمع دۄنوَے کٔرِتھ۔ رۄب چھُ دپان، اکھ کٔرِوُن مےٚ حوالہٕ۔ اکھ کٔرِوُن مےٚ، اکھ کٔرِوُن مےٚ۔ ؤنِو، ہر کانٛہہ چھِ پروردگارن بچی کٔرمٕژ عطا، تِمن چھِ اولاد پروردگارن کٔرمٕتۍ عطا۔ یِمن نہٕ وُنہِ اولاد رۄبن سوٗزۍ، پروردگار کٔرنکھ امام حسین سٕنٛدِ وسیلہٕ تِمن میانٮ۪ن بیٚنٮ۪ن اولاد عطا۔ ؤنِو، ییٚمِس مٲلِس کر سوال، تُہۍ چھِو سوال کران، اگر بہٕ تُہۍ کھڑا کرو، امہِ پتہٕ آسہِ بیٚنہِ ہُنٛد نیٚچوٗ، بیٚیہِ آسِوٕ تۄہہِ پنُن نیٚچوٗ، امہِ پتہٕ کورِ ہُنٛد نیٚچوٗ، بیٚیہِ آسِوٕ تۄہہِ پنُن نیٚچوٗ، امہِ پتہٕ دپو نوکری چھِ لاگٕنۍ۔ پننِس نیٚچوِس دِوا کِنہٕ کورِ ہٕنٛدِس نیٚچوِس دِیِو؟ نہ، سٲری کٔرِو کتھ، منٛدچھُم کینٛہہ، مےٚ چھُ تۄہہِ کتھ ہیٚچھناوُن۔ کس دِیِو؟ اگر وۄنۍ مرُن آسہِ، کس دٔپِو؟ ہے، بڑِ وَن سا۔ ہے، تیٚلہِ یِیِو نا کتھ سمجھ، وَن ژٕ وَنکھ تہِ، کیٛاہ کس دٔپِو؟ کورِ ہٕنٛدِس دپو نا، وۄنۍ کیٛاہ گژھِ نبی ییٚتٮ۪ن دَپُن؟ ہے، نہ حظ، جبریٖل، نہ حظ، امام حسین۔ ابراہیم چھُم پنُن اولاد، یہِ نہ حظ دِمنَے نہٕ۔ نبی فرماوان، دوٚپُن، اگرے بہٕ پنُن دِمس، مےٚ یوت واتہِ تکلیف، اگر امام حسین دِمس، فاطمہ الزہراہس تہِ واتہِ تکلیف، علی المرتضیٰ ہس تہِ واتہِ تکلیف، بیٚیہِ واتہِ تکلیف کٔمِس؟ جناب محمد رسول اللہ۔ فرماوان چھُس، او جبریٖل، او جبریٖل، امام حسین نہٕ کینٛہہ، امام حسین نہٕ کینٛہہ، یہِ چھُ مےٚ کربلہٕ کہِ میدان کہِ خٲطرٕ تیار کرُن، یہِ چھُ مےٚ کربلُک مہراز بناوُن۔ او جبریٖل، بہٕ چھُسے امام حسینس پٮ۪ٹھ پنُن اولاد قربان کرنہٕ خٲطرٕ تیار۔ او جبریٖل، خدایس دپ، نبی چھِ دِوان پنُن اولاد، نبی چھِ پنٕنۍ اولاد امام حسینس پٮ۪ٹھ قربان کران۔ یہِ وۄنۍ امام حسینس ظلم کران، یہِ وۄنۍ امام حسینس امہِ آیہِ ظلم ورتاوان، پتہٕ آسن یِمن حمایتس پٮ۪ٹھ، پتہٕ آسن یِمنٕے رضی اللہ تعالیٰ عنہ پران، پتہٕ آسن یِمنٕے رحمت اللہ تعالیٰ علیہ پران۔ ونہٕ میانہِ مسلمان حسینی ونن والہِ، امام حسینس سۭتۍ محبت کرن والہِ، ونہٕ ژےٚ کیٛاہ تعلق تتھ جماعتس سۭتۍ؟ یہِ نہ چھِ فتنٕچ کتھ۔ ونہٕ ژےٚ کیٛاہ تعلق تتھ جماعتس سۭتۍ، یِم امام حسین سٕنٛدٮ۪ن دشمنن رحمت اللہ علیہ آسن پران؟ چھِ ہسا کِنہٕ نہٕ؟ دٔپِو، أسۍ چھِ تِمن سۭتۍ دُشمنی کران، یِمن امام حسینن دُشمنی تھوو۔ أسۍ چھِ تِمن سۭتۍ صلح کران، تِم پنٕنۍ رہبر مانان، رہنمٲیی مانان، یِمو امام حسنن واللہ صلح کوٚر، تِمن پنُن دستہِ مبارک دیُت۔ توے کوٚرُے گۄڈٕنیتھ حضوٗرو بیان، گۄڈٕنیتھ ترٛوومے کتاب اللہ، گۄڈٕنیتھ ترٛوومے قرآن مجید، اتھ سۭتۍ روٗزِ مضبوٗط سان تھپھ۔ امہِ پتہٕ چھِ یزید، یِہے کتھ کر بس۔ دپان امہِ پتہٕ ییٚلہِ ہنداس، دپان ییٚلہِ ہندا چھِ تقریر کران پننِس خاندارس برونٛٹھ کنہِ، تاوان چھُ پننِس دینی ایمانس ژھُنمُت۔ ژےٚ باسے مےٚ میلے کامیابی؟ فرماوان ییٚلہِ یزید چھُ بوزان، دپان یزیدس چھُ امہِ پتہٕ أچھو کِنۍ اوٚش وسان۔ تاریخ لیکھان، دپان امہِ پتہٕ گوٚو یزیدس امہِ پتہٕ موتم شروع۔ دپان أمۍ لوگ امہِ پتہٕ بُتھ کیٛاہ بُتھِ چپاتھ دِنۍ۔ دوٚپُن شوٹھ لوٚگ تاونس، شوٹھن أنۍ پانس پانے مکٕز۔ مےٚ چھُ خاندانِ نبوتس ظُلم کوٚرمُت۔ مےٚ چھُ شوٹھن ظُلم کوٚرمُت اہلِ بیتِ کرامس سۭتۍ۔ دپان ییٚلہِ احساس گوٚس، دپان امہِ پتہٕ لوٚگ وۄنۍ موتم شروع کرنہِ۔ گۄڈٕنیتھ یہِ لوٚگ کٔمۍ کرُن؟ گوٚو، أسۍ چھِنہٕ موتم کرن والیو اندر۔ ہاں، کیازِ؟ أسۍ چھِنہٕ امام حسین زندٕ مانان، أسۍ چھِ امام حسین زندٕ مانان، أسۍ چھِ امام حسین حیات مانان۔ یِمن چھُ مقام تہٕ وقار عطا کوٚرمُت ذاتِ پاکِ حضرت۔ انشاءاللہ چھُ وقت واریاہ، بیٚیہِ کرٕ بہٕ اتھ پٮ۪ٹھ انشاءاللہ تفصیلی گفتگو۔ اللہ تعالیٰ تھٲیِنو تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ صلی اللہ علی محمد۔ ہاں؟ ییٚتی ہا؟ وأصحابه۔ یہِ چھُ روزان۔ دَپان شاہِ مرسلیٖن چھِ زٕے نوٗرِ عین، امام حسن با امام، بتشبیہ تس چھِ آنٛدے گان، امام حسن با امام حسین، صلی اللہ علی محمد وعلی آل۔ سٲری، سٲری دان کھوٗلِو، سٲری کٔرِو امام حسینس نذرانہٕ پیش، وعلی آل محمد۔ زِ تازٕ گُل باغ شیرِ خدا، زِ پاکیزٕ گوہر، زِ خیر النساء، شہ مشرقین و شہ مغربین، امام حسن با امام حسین، صلی اللہ علی محمد وعلی محمد وأصحابه وأهل بيته۔ پروردگار، یہِ سون نذرانہٕ کرُن کر قبوٗل۔ یہِ سوز پروردگار امام حسین سٕنٛدِس دربارس منٛز۔ شہدائے کربلا چھِ یہِ نذرانہٕ پیش کران۔ رۄبا، اَسہِ لیکھ وفادار شہدا۔